فرقہٕ بندی تہِ چھُ گناہ کبیرہ، یِم باقٕے چیٖز تہِ چھِ گناہ کبیرہ۔ ہیٚکن اسہِ ٲسِتھ۔ مےٚ تہِ چھِ أڑۍ عجیٖب نظرو وٕچھان، ییٚلہِ نہ بہٕ یِوان چھُس اجتماعن منٛز، ہے، یہِ تہِ چھا سانٮ۪ن اجتماعن منٛز؟ عجیٖب نظرو چھِ لُکھ وٕچھان۔ ہیٚکن ٲسِتھ اختلاف، اسہِ ہیٚکن 20-25 مزاجن منٛز فرق ٲسِتھ۔ اسہِ ہیٚکن، کٲنٛسہِ چھُ اکھ سلسلہ، کٲنٛسہِ چھُ بیٛاکھ سلسلہ، پرٛٮ۪تھ کانٛہہ چھُ پننِس پننِس سلسلس، یہِ ہسا یہِ، مگر اسہِ چھُنہ کلمہٕ کُنُے، اسہِ چھُنہ نبی کُنُے، اسہِ چھُنہ دیٖنٕچ مبادیات کُنے۔ لہذا تۄہہِ چھُو نہٕ خطا، یا باقین چھُنہٕ خطا کہِ یِم اتھنس بِہِتھ چھِ صفن منٛز، یہِ چھُنہٕ خطا۔ خطا چھُ ییٚتھس۔ کتھس؟ ہیرٕ کنہِ چھُ خطا۔ یِمن چھُنہٕ اکھ أکِس سۭتۍ برداشت گژھان نہ۔ اگر أکۍ ژٔٹ نہ گِردٕ کھنٛڈ یا تیلہٕ وڑ کھنٛڈ، بیٛاکھ کھیٚیہِ نہٕ تمہِ منٛز کینٛہہ۔ اگر اکھ بیٚہہِ یپٲرۍ، بیٛاکھ بیٚہہِ دولہٕ ژھاڑ کٔرِتھ یوکُن۔ أکِس گژھِ نہٕ برداشت، یہِ ہسا یہِ بیٚیہِ سُنٛد وجوٗد۔ تمیُک معنی کیٛاہ گوٚو؟ أسۍ چھِنہٕ خۄدا پرست کینٛہہ۔ بہٕ چھُس پانس خٲطرٕ تہِ یہِ ونان۔ اس حمام میں میں بھی ایسا ہی ننگا ہوں۔ أسۍ چھِنہٕ خۄدا پرست، أسۍ چھِ انا پرست۔ انا پرستی تہِ چھُ تیُتھُے شرک، یُتھ بت پرستی شرک چھُ۔ بہٕ چھُس ذمہٕ دٲری سان یہِ ونان۔ کیٛازِ قرآنِ مجیٖد چھُ دپان، یا رسول، افرأیت من اتخذ الہہ ہواہ۔ ٹاٹھہِ پیغمبر، ژےٚ چھُتھ حض تیُتھ شخصات وُچھمُت، ییٚمۍ پنٕنۍ نفسٕچ خٲہِشی پنُن معبوٗد بنوو؟ کانٛہہ کران پرستش کنہِ پوتلِس، کانٛہہ کران کُلِس، کانٛہہ کران پننِس کٲنٛسس۔ ہم ہیں، أمِس چھُ یِہوٚے پوتُل۔ بہر صورت پوتٕلۍ پرستی چھِ پرٛٮ۪تھ جایہِ۔ یوٚتامَتھ نہٕ أسۍ یِم انٲنیتٕکۍ، اناہٕکۍ، ضدٕکۍ، حسدٕکۍ یِم جامہٕ نٮ۪بر کڑو، اُمتس ہیٚکہِ نہٕ یکُت گٔژھِتھ تہٕ ٹاٹھیو أسۍ چھِ توٚتام پِٹان۔ 56 اسلٲمی مُلک چھِ، یِتھ کٔنۍ میون عزیز گُل محمد صٲب وُنہِ ونان اوس۔ 56 اسلٲمی مُلک چھِ۔ کہن چھِ گاو رٲومٕژ۔ ادٕ گٔژھتن لۄکٕٹۍ بچہِ مٔرتن فاقے فلسطینس منٛز۔ ادٕ میانہِ تہٕ چانہِ تٔمِس بیٚنہِ نیٖتن کلہٕ پٮ۪ٹھ رِدا تھوٚد تُلِتھ۔ اسہِ کیٛاہ چھُ؟ اسہِ گژھِ حج گژھُن۔ اسہِ گژھِ حج گژھُن، اسہِ گژھن کعبس چکر أنٛدۍ أنٛدۍ لگٕنۍ۔ اگر تِلہٕ گۄگُل تھاوو نا، بہٕ چھُس نہٕ شاعر اسلامن مخالفت کران کینٛہہ، مگر مےٚ دِیِو یہِ وننہٕ۔ اگر نہٕ کٲنٛسہِ فکرِ ترِ، سُہ تٔمۍ سُنٛد فہمُک قصوٗر۔ اگر تِلہٕ گۄگُل تھاوو نا تتہِ، ییٚتہِ ہسا چکر چھِ أنٛدۍ أنٛدۍ کران، منن منٛز نیرِ تیٖل تِمو چکرو سۭتۍ۔ مگر حیف تہٕ افسوس چھُ تِمن پٮ۪ٹھ، تِمو ہیٚچ نہٕ حجس دوران اکھ قرارداد تہِ فلسطین کٮ۪ن مظلوٗمن ہٕنٛدِ خٲطرٕ پاس کٔرِتھ۔ یہِ حج چھُ رسمی حج۔ تۄہہِ منٛز تہِ ما آسن یُہُس آمٕتۍ حج کٔرِتھ، مگر اکھ حج کوٚر تٔمۍ، اکھ حج کوٚر تٔمۍ۔ وُنہِ ٲسۍ ترٛیٚیہِ دۄہ حجس۔ کٔژ دۄہ؟ تٔمۍ ترٛوو حج۔ تٔمۍ دوٚپُن، بہٕ کرٕ نہٕ حج کینٛہہ، کیٛازِ یزید چھُ ووٚتھمُت، یُس یہِ حجس موٗل گالنس تیار چھُ۔ تٔمۍ ترٛوو حج أتھی، سُہ ووت کربلا۔ کوٚت ووت؟ قیامتس تام بچٲیِن یِم چٲنۍ تہٕ میٲنۍ حج۔ گویا یوٚتامَتھ نہٕ یِمن چکرن، یِمن طوافن غٲرتھ آسہِ، حمیت آسہِ، یِم چھِ تِلوانہِ داندن ہٕنٛدۍ چکر، یتھ منٛز نہٕ اسلام خٲطرٕ حمیت آسہِ، یتھ نمازِ نہٕ قبلہٕ خۄدایس کُن آسہِ، یتھ نمازِ قبلہٕ آسہِ صرف امہِ موٗجوٗب۔ بہٕ چھُس نا ییٚتہِ دارالعلومس منٛز آمُت وۄنۍ، یہِ ہسا یہِ، بہٕ دپہٕ تۄہہِ، یتھ نمازِ قبلہٕ آسہِ صرف امہِ موٗجوٗب کہِ مےٚ دِیَن پتہٕ ریٚتۍ فیٖس۔ کیٛاہ دِیَن؟ سُہ چھُ صحیح، عٲلمس چھِ قدر کرٕنۍ، أمِس تہِ چھُ عیال جنجال، سُہ چھُ تۄہہِ تھاوُن خیال، سُہ چھُ اَسہِ تھاوُن خیال، مگر أمِس اگر غرضٕے یی اوس، کٔمِس؟ کہِ امہِ منٛز کیٛاہ چھُ مےٚ رٹُن؟ فیٖسٕے یوت رٹُن۔ یہِ چھُ امام کم، دُکاندار زیادٕ۔ یہِ چھُ جاے نمازِ پٮ۪ٹھ بِہِتھ تہٕ دُکاندٲری کران۔ توے دوٚپمو، ہُم چکر تہِ تِتھی، سُہ چھُنہٕ طواف کینٛہہ، تِم چھِ چکر۔ ییٚمۍ سٕنٛز نماز پرٕنۍ تہِ فویل للمصلین، وال آسہِ نمازِ گُزارن۔ یِم سہو کرن، یِم کرن سہو۔ کیٛاہ گوٚو؟ مشرف گژھکھ، مشرف کیٛاہ گژھکھ؟ قبلہٕ گژھکھ مٔشِتھ، حقیٖقت گژھکھ۔ یِم کتھ کمہِ خٲطرٕ آسن یہِ پران یہِ نماز؟ ژٕ، بہٕ، کمہِ خٲطرٕ؟ یہِ چھُ ما وٕچھان؟ شبیر صٲب چھُ ما وٕچھان؟ تیٚلہِ کر زیوٗٹھٕے پہم سجدٕ۔ یا پتہٕ ییٚمہِ خٲطرٕ مےٚ مولویت کٔرمٕژ چھِ، سُہ فیٖس ترِ ما کِنہٕ نہ؟ سُہ فیٖس؟ یہِ کتھ چھُ نٮ۪من یِمنٕے خٲہِشن؟ خۄدا صٲب آسٮ۪س وٕچھان، دپان آسٮ۪س، ہتو 50 وُہرِ نٮ۪مازِ، مےٚ تہِ کٔرۍ زِ ہا اکھ سجدٕ زٕ۔ مےٚ تے ووت پرٛاران چانہِ 60 ؤری، 70 ؤری زندگی منٛز۔ خاص کر عام لُکن چھُنہٕ یہِ گژھان کینٛہہ، یہِ چھُ مولوین گژھان۔ بہٕ چھُس اکثر یہِ ونان، مولویس چھُ ٹھوٚر یِوان خۄدا پرست بننس منٛز پنٕنۍ مولویگی۔ پیرن یِوان پیرل، درویشن یِوان درویشل، باقین یِوان بلٲے کینٛہہ۔ خۄدا پرستی خٲطرٕ کیٛاہ چھُ؟ خۄدا پرستی خٲطرٕ چھُ یِم انانیتٕکۍ پۄتٕلۍ تہِ گۄڈٕنیتھ پتھر ترٛاوٕنۍ۔ مےٚ اوس بدل کیٛاہ تامَتھ وَنُن، یہِ پیوٚوُم یَتھ پٮ۪ٹھ یاد کہِ تُہۍ چھِو چھکرٲیِتھ آسان بِہِتھ۔ کیٛازِ؟ بہر صورت، نمازِ ہُنٛد تہِ چھُ وقت، مےٚ دوٚپ پانے بہٕ کرٕ نہٕ زیادٕ، یہِ ہسا یہِ دِمہٕ نہٕ بہٕ تۄہہِ تہِ تکلیف کینٛہہ۔ آیت پٔر مےٚ، انما، حصرٕ سان، بے شک، یخشی اللہ، خۄدایس چھُ کھوژان تِمے، من عبادہ، تٔمۍ سٕنٛدیو بندو منٛز۔ کٕم؟ علماء، یِم عٲلِم آسن۔ خۄدا، یہِ چھُ قرآن، سورہ فاطرٕچ آیت۔ خۄدایس چھُ کھوژان تٔمۍ سٕنٛدیو بندو منٛز کٕم؟ عٲلِم۔ اتھ درٛاو متقابلس منٛز نتیٖجہٕ۔ لہذا ییٚمِس نہٕ خوفِ خۄدا آسہِ، سُہ ہیٚکہِ نہٕ عٲلِم ٲسِتھ۔ ییٚمِس نہٕ خوفِ خۄدا آسہِ، اگر سُہ خبر کوٗتاہ فارسی تہِ بولہِ، عربی تہِ بولہِ، گردان صرفِ صغیر تہٕ صرفِ کبیر کران کران تٔمِس زٮ۪و تال تہِ پھۄلہِ، سُہ ہیٚکہِ نہٕ عٲلِم ٲسِتھ، یوٚت تامَتھ نہٕ کیٛاہ آسٮ۪س؟ ییٚمِس عٲلِمس خوفِ خۄدا آسہِ، سُہ پکنایہِ تنظیٖمہِ ہٕنٛدِ منشوٗر کھۄتہٕ زیادٕ دیٖنُک منشوٗر۔ کیٛاہ پکنایہِ؟ سُہ دپہِ نہٕ، "ہماری تنظیم کا منشور یہ ہے۔" سُہ کیٛاہ ونہِ؟ "دین کا، محمد رسول اللہ کا منشور کیا ہے؟" بہٕ چھُسو نہٕ یہِ، واللہ، واللہ، مےٚ دِیِن تیٚلہِ تُہنٛزِ بلایہِ خۄدا، بہٕ چھُس نہٕ یہِ کُنہِ خاص جمٲژ کُن، تیٚلہِ چھُس بہٕ تہِ فرقہٕ بازٕے اَتھس۔ یا بہٕ چھُس پنٕنۍ تہِ کتھ کران، بہٕ چھُس جنرل معاشرٕچ کتھ کران۔ بہٕ چھُس جنرل کتھ کران۔ عٲلمٕے آسہِ خوفِ خۄداے۔ وۄنۍ ییٚلہِ عٲلمٕے اکھ أکِس ونن، یِمن سٹیجن پٮ۪ٹھ، یِمن مجلسن منٛز، "آ میں تم کو دکھاتا ہوں کیا ہے تیرا علم، آ جا، چیلنج"، کیٛاہ تام، یہِ چھَنہٕ عٲلمہٕ سٕنٛز شانٕے۔ یہِ چھِ جہالت۔ کیٛازِ أمِس چھِ یہِ انا أتھۍ۔ کیٛاہ؟ یہِ چھُنہٕ دپان دیٖن گوٚژھ زینُن، یہِ چھُ دپان بہٕ گوٚژھُس زینُن۔ بارِ کتھ کھالان؟ دیٖنس کھالان بارِ۔ فتنہٕ تُلان عوامس منٛز۔ ژےٚ کیٛاہ چھُس آسان کرُن؟ حدیثس گُرِ کھسان، قرآنس گُرِ کھسان۔ کمہِ خٲطرٕ؟ ہے، پھلٲنۍ کیٛاہ عٲلِم، تٔمۍ دَن پھٕٹرٲے سارے۔ ہاں؟ لہذا یہِ چھُ اکھ میانہِ طرفہٕ تۄہہِ گُزٲرِش تہٕ رِکویسٹ، ییٚتھنس تہِ فتنہٕ بٲزی آسہِ، سۄ گژھِ نہٕ دیٖنی مجلس سمجھِنۍ کینٛہہ، سۄ گژھِ انا پرستی ہٕنٛز مجلس سمجھِنۍ۔ تہٕ ٲخری کتھ، وۄنۍ چھُ ییٚتھنس دارالعلومس منٛز آسن ییٚتِکۍ بچہِ تہِ آسن ییٚتھنس غٲلبن، بہٕ ونہٕ ہا یِمن عزیٖزن تہِ، گوٚبرٮ۪ن پننٮ۪ن تہِ، ییٚلہِ تُہۍ یور پرنہِ آیِو، گوٚبریو، دیٖن پٔرۍزیو، علم پٔرۍزیو، امہِ غرضہٕ خٲطرٕ أسۍ گٔژھِن ہٮ۪کٕنۍ خۄداے پرٛزنٲیِتھ۔ بیٚیہِ گوٚژھ اَسہِ حقیٖقی علم پٲرۍ زان میلٕنۍ، ییٚمہِ سۭتۍ اَسہِ پتہٕ فِکرِ ترِ زیُٹھ کیٛاہ گوٚو۔ تہٕ یُتھ نہٕ ژٕ دَکہِ پٮ۪ٹھٕے ہیٚلہِ نیرکھ، ژٕ دَپکھ مےٚ کٔرۍ ژور پارٕ یاد، پتہٕ پِلنایکھ اَڑے أنٛگجہِ اَمہِ غرضہٕ خٲطرٕ کہِ مےٚ گژھن مۄنۍ کرٕنۍ اَتھس۔ کیٛاہ گژھنم؟ مےٚ گژھن مۄنۍ کرٕنۍ اَتھس۔ ہسا مےٚ تہِ ہسا کرن، یِمن تہِ کرن باقٕے، مگر اگرے ژٕ مزٕ نِیَکھ اَتھ چیٖزس، ہاں؟ ژٕ پِلنایکھ یورے ہوٚل اَتھٕ اَمے غرضہٕ خٲطرٕ کہِ یِم کرنٕے بوس اَتھ۔ تَمیُک مطلب گوٚو، ژٕ چھُکھ نہٕ پرنہِ آمُت، علم حٲصِل کرنہٕ خٲطرٕ آمُت کینٛہہ۔ ژٕ چھُکھ کینٛہہ تامَتھ شیطنت ہیٚچھنہِ یور آمُت، ییٚتہِ کِبُر چھُ شیطانَس۔ لہذا چٲنۍ نیتھٕے کرِ متعین، ژٕ ہیٚچھکھا ییٚتہِ علم کِنہٕ ژٕ بنکھ ییٚتہِ ٲسِتھ تہِ شیطان۔ مےٚ دیٖزیو معٲفی۔ نیت المومن خیر من، یہِ ہیٚچھناونٲیِو تُہۍ وۄنۍ پنٕنۍ اساتذہ کرام۔ علم کیٛاہ چھُ؟ حقیٖقت علم کیٛاہ چھِ؟ ییٚمِس یوٗت علم آسہِ، سُہ آسہِ تیوٗت متواضع۔ فرموو مولایہِ متقیانن، امیر المومنینن، اسد اللہ غالبن، عین اللہن، وجہ اللہن، کیٛاہ حضرت علی مرتضیٰ ہن فرمووُن، من علمنی حرفا فہو مولایا۔ ییٚمۍ شخصن، یہِ چھُ نبی سٕنٛدِ علمہٕ کہِ شہرُک دروازٕ۔ کُس؟ علی مرتضیٰ۔ مگر کیٛاہ دوٚپُن؟ دوٚپُن، ییٚمۍ بہٕ اکھ حرف تہِ ہیٚچھنووُس، تٔمۍ ہیوٚتُس بہٕ مٔلۍ، بہٕ چھُس تٔمۍ سُنٛد نوکر۔ بہٕ چھُس۔ پننٮ۪ن یِمن بچن دیٖزیو حالاتِ حاضرُک تہِ، یہِ ہسا یہِ، تربیت، تاکہِ مسلمان گژھِ باخبر آسُن اور عالمس منٛز گژھان کیٛاہ چھُ۔ نتہٕ چھِ یِم یونیورسٹی گژھن وٲلۍ، کالج گژھن وٲلۍ سانٮ۪ن مولوی صٲبن پتہٕ مذاق کران، یہِ گوٚو مولوی، ژےٚ کیٛاہ یورٕ کٲم؟ عصری علومن منٛز تہِ کٔرِو لیاقت حٲصِل۔ اگر ساینس تہِ انسان پرِ، کیٛاہ غرض آسٮ۪س، بہٕ ہیٚچھِ خۄدا تعالیٰ سٕنٛز حکمت کیٛاہ چھِ۔ مےٚ چھُ ییٚتہِ تہِ اَمہِ برونٛٹھ تہِ تۄہہِ یہِ ووٚنمُت۔ مثال، what is Newton's third law of motion? To every action there is equal and opposite reaction. چھُنا؟ یہِ چھا نیوٹنن گرِ بنوومُت یہِ قونوٗن؟ یہِ کیٛاہ چھُ؟ یہِ چھُ خۄدٲیی قونوٗن۔ یہِ چھُ کٔشیٖرِ منٛز تہِ تی، امریکہس منٛز تہِ تہٕ سعودی عربس منٛز تہِ۔ گویا یہِ قونوٗن چھُ اَکوے پرٛٮ۪تھ جایہِ، کیٛازِ اَتھ پٔتۍ کِنۍ چھُ اَکے ذات۔ ییٚمۍ یہِ قونوٗن پرٛٮ۪تھ جایہِ لوگوٗ چھُ۔ قرآن چھُ دپان، "لن تجد لسنت اللہ تبدیلا"۔ خۄداے سٕنٛدٮ۪ن بنٲومٕتٮ۪ن قونوٗنن منٛز چھنہٕ کٲنٛسہِ خٲطرٕ تبدیلی کینٛہہ۔ گویا اگر ژےٚ خۄدا صٲبٕنۍ حکمت تہٕ تٔمۍ سُنٛد ڈسپلن زاننٕچ خٲہِش آسی، نیوٹن سُنٛد تھٲڈ لا آف موشن تہِ ہیٚچھنایی ژےٚ خۄدا۔ اتھ برعکس، اگر ژےٚ قرآنٕے پوٚرُتھ، مگر غرض آسی، بہٕ کٕنہٕ ہکھ یِم آیہِ کمس قۭمتس۔ کیٛاہ؟ غریٖبس اکھ فتوا، أمیٖرس لگے پیٖرو حٲشیس وٕچھ تہٕ اتہِ ما نیرِ میانہِ خٲطرٕ بدل کینٛہہ۔ تیٚلہِ کیٛاہ چھُ؟ "ولا تشتروا بآیاتی ثمنا قلیلا"۔ تیٚلہِ چھُ قرآن پٔرِتھ تہِ مالہِ حرام کھٮ۪وان۔ ہُہ چھُ ساینس پٔرِتھ تہِ خۄدا ژھانڈان۔ مُمکِن چھُ یہِ چھُ قرآن پٔرِتھ تہِ کھر۔ کیٛازِ قرآنِ مجیدن کیٛاہ دوٚپ؟ یِم لوٗکھ پران چھِ تورات، مثل الذین حملوا التورات، سۄ تہِ چھِنہ خۄداے سٕنٛز کِتاب، مگر تُلِتھ تہِ تٔجِکھ نہٕ پتہٕ یہِ آسمٲنی کِتاب حمٲیِل کرٕنۍ۔ تِہنٛز مثال چھِ آسمٲنی وحی پٔرِتھ تہِ کٔمۍ سٕنٛز مثال؟ کھرس بر تہٕ نُنہٕ تروڑٕ، سیٚکہِ تروڑٕ یا کِتاب تروڑٕ، یہِ وٕچھِ صرف کٔژ کِلوگرام چھُ، أمِس ترِ نہٕ فِکرِ اتھ منٛز کیٛاہ چھُ۔ یُس نہٕ علم پرِ حقیقت حال خٲطرٕ۔ مولانا یہِ روم دپان، تٔمۍ سٕنٛز مثال چھِ أنۍ سٕنٛز مثال۔ کیٛاہ؟ اسہِ چھُ آفتاب بوزنہٕ تہِ یِوان گاش، بیٚیہِ چھُ آفتابُک تژر تہِ گژھان۔ أنِس کیٛاہ چھُ؟ أمِس چھُ تژرٕے یوت محسوٗس، گاش چھُس نہٕ کینٛہہ۔ یِتھَے کٔنۍ اگر أسۍ قرآن پرو قٲری سان، پوٚر قٲری سان، مگر گاش چھُنہٕ کینٛہہ۔ قٲریَس چھُنہٕ بعض پانس تہِ پتہ آسان بہٕ کیٛاہ چھُس پران۔ یِم یزید سٕنٛدِس، عمرو سعد سٕنٛدِس فوجس منٛز امام حسینس ذبح کرنہِ آمٕتۍ ٲسۍ، تِمن منٛز تہِ ٲسۍ ہتہٕ بٔدۍ قٲری قرآن۔ کیٛاہ ٲسۍ؟ مگر تِم قٲری قرآن کیٛاہ ٲسۍ دپان؟ دپان ٲسۍ، "جل جل کٔرِہُن حسین قتل، دِگر نمازِ گوٚو ژیر۔" دِگر نمازِ گوٚو، یتھ خواجہ معین الدین چشتی ین دوٚپمُت، دوٚپُن، یاسی، یاسین بخوان و امام مبین کشند۔ تِم تہِ ٲسۍ سورہ یاسین حفظ کٔرِتھ، مگر امام مبینس ٲسٕکھ شراکھ لٲجمٕژ۔ أسۍ گٔژھۍ نہٕ خۄدا رٔچھِنۍ تِتھۍ قٲری بنٕنۍ کینٛہہ، یِم امام مبینس شراکھ لاگن۔ ہا؟ أسۍ گژھو حقیقتس منٛز ظٲہرن تہِ آسٕنۍ قٲری قرآن، مگر حقیقتس منٛز حافظ کلام اللہ۔ کیٛاہ گوٚو؟ حافظ گوٚو نہٕ سُہ، ییٚمِس بٹن ترٛووُکھ ٹِپ، تٔمۍ بوزنوو 33 سپارِ۔ تیٚلہِ کیٛاہ؟ حافظ کُس گوٚو؟ یُس امہِ کٮ۪ن اصوٗلن، مبادیاتن، یُس قرآن کٮ۪ن اخلٲقیاتن، امہِ کِس ایتھکسس، امہِ کِس سپرچُویلٹی، امہِ کِس میٹافزکسس، امہِ کِس سوشالجی، امہِ چہِ اکانومی، امہِ کہِ فلاسفی، پرٛٮ۪تھ کُنہِ حفاظت ہیٚکہِ کٔرِتھ۔ لہذا ما گژھِ سون حٲفظ آسُن وۄنۍ ترٲوی خٲطرے ہوت بنیومُت۔ بہٕ کرٕ امہِ موٗجوٗب حفظ کلام اللہ، پتہٕ میلیم کانٛہہ مٔشیٖدا، تتہِ بوزناو رٮ۪تس ترٲوی۔ کوٚرُتھ حفظ، مگر چھُکھ تیٚلہِ تہِ دُکاندار۔ آ، حٲفظس کٔرِو پتہٕ قدر، مگر حٲفظس گژھِ پانس شعوٗر آسُن، مےٚ چھُ امہِ ورٲے تہِ کیٛاہ تامَتھ کرُن۔ اگر أسۍ یِتھۍ عٲلِم پٲدٕ گژھن، اسہِ یی نا بہار؟ اسہِ یی نا بہار؟ اللہ تعالیٰ ہٲوۍنو سُے بہار، تۄہہِ ہٲوۍنو تُہنٛدٮ۪ن اولادن ہُنٛد بہار۔ بیٚیہِ چھُس دعا گو پروردگار عالمیٖنس، بہٕ چھُس دِلہٕ سۭتۍ دعا کران، اللہ تعالیٰ بوٗزِن یتھ ادارس، یتھ دارالعلومس، پٔزۍ پٲٹھۍ کٔرِن پروردگار عالمیٖن ظٲہری تہٕ معنوی اعتبار، بنٲیِن یتھ پٔزۍ پٲٹھۍ دارالقرآن۔ پروردگار عالمیٖن تھٲیِن امہِ کٮ۪ن مہتممن، یِم رسول خدایہِ سٕنٛدٮ۪ن مہمانن چھِ قدر کران، اللہ تعالیٰ کٔرِن یِمن پننٮ۪ن خانن قدر۔ اللہ تبارک و تعالیٰ تھٲیِن أمِس شبیر صٲبس تہِ صحت و سلامت تھٲینس، عزتس منٛز، عملہِ منٛز، بیٚیہِ یُس أمۍ سُنٛد عملہٕ چھُ، باقٕے استاد چھِ ییٚتہِ، طالب علم چھِ، رب العزت کٔرنو دیٖن و دُنیا آباد۔ ماجہِ بیٚنہِ چھِ، کورِ چھِ ییٚتہِ تھنس بِہِتھ، اللہ تعالیٰ بوٗزِن یِم نکھٕ وسنے، تِمن گٔژھِن ڈیکہٕ سیٚزر۔ یِم نکھٕ وسمژ تِم گٔژھِن پننٮ۪ن جاین بجا۔ اللہ تعالیٰ ہٲوِ یِمن نہٕ اولاد چھُ، مےٚ تہِ چھُ واریاہ نظرن تل، خدایا تِمن ہاو پننہِ ڈمبیُک بہار۔ پروردگارا، یِمن دِتمٕتۍ چھِ تِم کرُکھ پروردگارا کامیاب۔ رب العزتا، یِم ییٚتہِ پران چھِ، تِہنٛدٮ۪ن مالٮ۪ن ماجن ہاو یِہُنٛد رُت بہار۔ پروردگارا، یہِ گام کرُن آباد۔ مےٚ چھِ یتھ گامس سۭتۍ پنٕنۍ تہِ اکھ ذٲتی وابستگی۔ قبلہٕ گاہ صٲبس سٲنِس نِش تہِ ٲسۍ اکثر ییٚتہِ پٮ۪ٹھ یِوان کہِ عزیٖز، واریاہ چھِنہٕ آز کینٛہہ۔ پروردگارا، غریٖقِ رحمت کرو۔ پروردگارا، یِم زِندٕ چھِ، طوٗلِ عمر۔ بیٚیہِ اوس ییٚتہِ چھُ اَسہِ، یہِ ہسا یہِ خۄشرو کلامُک حٲج صٲبا اکھ، أمِس چھِ بٔچی بٮ۪مار، یہِ اوس سوالہِ دُعا کران۔ پروردگارِ عالمیٖنا، شفایہِ عاجلہ، شفایہِ کاملہ کرُس عطا۔ یِم اَسہِ تہِ أنٛدرِم دٲدۍ، أنٛدرِمن دادٮ۪ن کر أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن کر نیٚبری شفا۔ پروردگارا، رسوٲیی نِش بچاو۔ یِم وقتِ پیٖری ییٚتہِ تھس تۄہہِ کٔرنو رب دستگیٖری۔ پروردگارِ عالمیٖنا، یِم در جوٲنی۔ اَسہِ چھُ گۄناہ تہِ گژھان واریاہ۔ نظرٕ آوار، دِل آوار، کن آوار۔ پروردگارِ عالمیٖنا، اَسہِ کر تہٕ اصلُک ہدایت۔ ربا، ربا، بد نگٲہی نِش بچاو۔ پروردگارا، شیطان سٕنٛدیو وسوسو نِش بچاو۔ پروردگارا، یہِ رُت تہٕ جان ژےٚ چھُے معلوٗم، تہِ کر تہٕ اَسہِ عطا۔ یہِ بد تہٕ شر، تَمہِ نِش دِ تہٕ اَسہِ نجات۔ پروردگارا، مُسلمان اُمتس کر اتحاد تہٕ اتفاق نصیب۔ پروردگارِ عالمیٖنا، خداوندا، ٲخری دعا کر، تُہۍ کٔرۍزیو آمیٖن۔ پروردگارِ عالمیٖنا، یُس صبح پٮ۪ٹھ ییٚتہِ تھنس منٛگنہٕ آو، پروردگارِ عالمیٖنا، یہِ عٲلمو مونٛگ، یہِ شبیٖر صٲبن مونٛگ، یہِ باقیو یا یِمو یتھ مدد کوٚر، قلمے، قدمے، درمے، سخنے، پروردگارِ عالمیٖنا، خداوندا، سارنٕے کر شفاعتِ محمد و آلِ محمد نصیب۔ پروردگارِ عالمیٖنا، یہِ دعا کر مقبوٗل۔ درود شریفٕکۍ پانٛژھ بند پٔرِو۔ صلى الله عليك يا رسول الله. از مدینہ دلن بہار یینا، جان وندٕ ہس مدینہ دار یینا۔ اللہ یا رسول اللہ۔ السلام اکھ حسنین تہٕ حضرت زہرا، سۭتۍ ہیٚتھ حیدر کرار ییٖنا۔ صلی اللہ۔ چھل کرِ یتھ ظلم کِس دورس، ہیٚتھ اتھس کیتھ سُہ ذوالفقار ییٖنا۔ امام زمان مہدی بناو، کیٛاہ کھرامہ سُہ تاجدار ییٖنا۔ والسلام عليكم ورحمة الله وبركاته. سٲری بیٚہمو صفن منٛز تہٕ نمازِ عصر کرو ادا انشاءاللہ الرحمن۔ نماز پرو ییٚتنٕے۔